مایکن پٮ۪ٹھ اسہِ مولوی صٲب جمعہ دۄہ ووٚنمُت فلا شہید، أہنٛزِ قبرِ آسہِ شےٚ فٕٹہٕ زیٖٹھ کٔنۍ لٲگِتھ شہید فلاں۔ اخبارن، چنلن، سوشل میڈیاہس آسہِ کھوٚتمُت یہِ چھُ شہید۔ قیامتٕکۍ دۄہ ییٚلہِ کھڑا گژھِ، اللہ پاک فرمایس ژےٚ کیٛاہ کوٚرُتھ؟ یہِ کَرِ عرض، مےٚ حظ کوٚر زُو اوسُم، سُہ دِتُم چانہِ وَتہِ منٛز۔ اللہ پاک فرمایس واپس، بہٕ چھُس تۄہہِ مفہوم کران عرض، نسائی شریف کتاب الجہاد۔ اللہ پاک فرمایس واپس، ژےٚ ٲسی دِلس منٛز نیت لُکھ وَننم مُجٲہِد، لُکھ وَننم شہیٖد، لُکھ وَننم اگر فتح حٲصِل کٔرٕم تہٕ غازی، ژےٚ ووٚنُے لُکو مُجٲہِد، یہِ ژٕ ژھانڈان اوسُکھ تہِ میلیووُے، یہِ ژےٚ دِلس منٛز نیت تے دیُت۔ اتھ منٛز چھُ کتاب الجہادس منٛز اکھ رٮ۪وایت، یہِ چھِ طویل رٮ۪وایت، مگر اکھ حصہٕ بیان۔ قیامتٕکۍ دۄہ مفہوٗم چھُس عرض کران، نسایس منٛز شیٖر سہا سِتاہس منٛز رٮ۪وایت چھِ کران سیدنا ابو ہُریرہ رضی اللہ تعالیٰ آقا علیہ الصلوۃ والسلامن ہُنٛد فرمان کران بیان، تمیُک مفہوٗم کرٕ بہٕ تۄہہِ اکھ حصہٕ عرض۔ تُہۍ چھا سارنٕے توجہ؟ فرماوان، قیامتٕکۍ دۄہ گژھِ اکھ شخص کھڑا، أمِس کَرِ اللہ پاک سوال، ژےٚ مےٚ صحت دیُتمے، زندگی دِژمے، مال دیُتمے، ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ شخصن آسہِ جہاد کوٚرمُت۔ اب آپ دیکھیے نا، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، بہٕ چھُس خاص کر فوکس دِوان جوانس پٮ۪ٹھ۔ جوان بدلیو، قوم بدلیو، جوان گوٚو درُست، قوم گوٚو درُست۔ جوان آسہِ صحیح، قوم آسہِ صحیح، أسۍ تھاوُن یاد۔ میون سورُے فوکس چھُ کس پٮ۪ٹھ؟ جوانس پٮ۪ٹھ۔ تُہۍ سمجھِو، نماز پرٕنۍ چھا مُشکِل کِنہٕ جِہاد کرُن چھُ مُشکِل؟ وہاں تو بھائی پہلے ہی گھر کو چھوڑنا پڑے گا، صحیح چھا؟ یہ پتا نہیں ہے کھانے کو کچھ ملے گا بھی یا نہیں ملے گا، گو یہ دراؤ زو دینی، زو چھُ ساروی کھۄتہٕ زیادٕ آسان، یہِ درٛاو زوٗ دِنہِ، وۄنۍ کیاہ چھُ مُشکِل؟ حج چھا مُشکِل جِہاد؟ روزٕ چھا مُشکِل جِہاد؟ توجہ چھا؟ جِہاد کیاہ گوٚو؟ میٲنۍ بیانات آسان سیاست دان تہِ بوزان، یِم دۄن مِنٹن منٛز ہٮ۪کن وَتہِ منٛز گِرفتار کرنٲیِتھ تہٕ قید کرنٲیِتھ۔ جِہاد گوٚو فایٹِنٛگ، کیاہ؟ فایٹ کرٕنۍ کَتھ خلاف؟ جہالتس خلاف، ظلمس خلاف، ٹیرورزم تہٕ جہاد، اتھ چھِ تیٖژ فرق۔ دہشت گردی تہٕ جہادس چھِ تیٖژ خۄدایس تہٕ بندس چھِ فرق۔ ٹیرورزم گٔے دہشت گردی، جہادس منٛز چھِ جہاد کرن وٲلِس تہِ نیت آسان، کاش جو میرے مقابل میں کھڑا، میرے بل مقابل ہے، میرے مقابلے میں کھڑا ہے۔ توجہ،
أمس مجاہد سی دگ آسان کاش کلمہ پار توجہ تو دوستو ام شخص امس قیامت جو سوال کرن ام جہاد کرن مائکن پہ مولوی صوبو جمعہ دا ون فلا شہید آج قبر شفٹ زیٹ کن لگت شہید فلا اخبارن چینلن سوشل میڈیا سا خود بدی شہید قیامت دو یہ کھڑا گیس اللہ پاک فرمائے چھو کیوں کرو یہ کہہ عرض میں حض کر زو اسم سنی تم چاہنے ویٹی من اللہ پاک فرمائے اس واپس بشتے مفہوم کر نرز نسائی شریف کتاب الجہاد اللہ پاک فرمائے اس واپس چوسی دلسمز نیت لکونم مجاہد لکونم شہید لکونم اگر فتح حاصل کرم تو غازی چونی لکو مجاہد یہ سانا نہ سکتی میلے ہوئی اسے دلس مز نیت تے جتمائی تشا توجہ ساروے شہید ونی میں ون میں خاطر کیا کروں ایم سنس گردن دین تی کرن پروردگار قبول کیز ایم سن دسوسی گردن خدا سن خاطر امس نیت اس مز ریا اور اللہ پاک فرمائی یہ لگے ون بوتھ وے جہنم اس وان شان کتھ ای چوین دے میں اس لیے یل تکا کام اس میں بھائیو کر ایک مش صدا ہوئے لڑکا 15 ہوئے 14 ہوئے جوان یہ پھلوین